السلام عليكم ورحمة الله. الحمد لله رب العالمين، الصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين وبعد، فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. الفقه لصفي الثالث الثانوي للبنات. أم كتابي هند درس شاسي جيري اور آج شاشل آسان در نو آج درس الدرس رابع. إذن تاي سكرين اس پرتو شيوان الدرس رابع سوريم درس سوش الطلاق. الطلاق سكرين اس پرتو شيوان نعم. اولا یہ کتابہ ہند طریقہ کار اس گڑ پاران امک ایمز اینڈ اوبجیکٹوز ام درسک، لہذا مصنفن گی الاہداف یا درسس اندر کیا مقصد روزی اس کم مقاصد آسن کیا ایمز اینڈ اوبجیکٹوز اس. نمبر اکھ تعریف طالبہ بترک انہائی عقد الزواج، أكس طالبس فيميل سٹوڈنٹس يم چيز معرفت علم دون كہ يس يہ عقد الزواج آسان يعني نکاح يہ عقد يہ گرہ يہ گنڈ يہ كس پٹھ ہیکو اسی مختلف طریقو ختم کرت، گو طلاق طلاق ایک طریق یا برونٹھ کن اسی مصنفس پتہ ذکر کرن کھلا یا فسق یا اتھے پٹھ لعان چھوان ممکن تم ساری چیز آسان ان شاء اللہ. گو یت مز گچھے اکس طالبس یم چیز علم حاصل یم چیز معرفت حاصل کہ عقد الزواج اس نکو کی گرہ چھو یہ گانڈ چھو یہ کت پٹھ ہیکو اس ٹرمنیٹ کرت ختم کرت. نمبر دو دراست احکام طلاق، بی یم چیز اس مل یت مز ان شاء اللہ درس کہ طلاق احکام کیا مختلف احکام یہ شرعی طور حکم تمن ہند تیل اس الحمد للہ درسس مز. اور تریم التنبیہ علی محاذیر و اخطاء فی الطلاق، کہ تمن چیزن متعلق یم زن اس محاذیر ہاں یا اس ونو کی اخطاء غلطی گسان طلاق دن کس بارس اندر تو تمن پہ اس تنبیہ کہ شرعی طور کس طلاق چھ صحیح اور طلاق کم طریق پہ دون اور غلطی کم چھ گسان طلاقس اندر تم چیز تہ تذکر یت مز. گو اولا اس کرو درس اس زن ابتدائی طور اس گوڈنک چیز سہ گو تعریف طلاق. طلاق کت ون طلاق کیا گو عربی زبان اندر شریعتس اندر الطلاق لغتن عربی زبان مز طلاقس ونان حل الوثاق. حل الوثاق یعنی یت انگلش پہ ہیکو ون انڈو دا بانڈ. حل الوثاق آئی رف القید. حل الوثاق مطلب گو اس یہ بانڈ اس اس یہ اگریمنٹ اس یہ اگریمنٹ ختم کرن. مشتق من الاطلاق یہ مشتق کمہ مز درامت لفظ اطلاق مز. وہو اور طلاق کیا گو وہوا یا اطلاق کیا گو سہ سا گو الارسال کانہ چیز سوزن سینڈ کرن. و ترک کانہ چیز تراون. و تخلیہ یا کانہ چیز کھولن یعنی کانہ چیز اس بند یہ چھ کھولن اتھ اس ونان عربی اندر تخلیہ. گو لغتن چھ طلاقس ترے مفہوم ترے معنی. نمبر اکھ الارسال کانہ چیز سوزن. و ترک کانہ چیز تراون. و تخلیہ کانہ چیز کھولن اس بند آ سہ کھولن یا آزاد کرن. والمراد به اصطلاحا مگر اصطلاحی طور اس درکار چھ فقس اندر اس زن اس سبجیکٹ چھ ات مز کت ونو اس طلاق.
شیخ کران بیان دپان طلاق ہسا گوٚو حلُ العقد النکاحِ بِالفاظٍ مخصوصۃٍ فی الحال او المعال، حلُ العقد النکاحِ بِالفاظٍ مخصوصۃٍ فی الحال او المعال. حل کوٚر اَسہِ ہیٚرِ کِنی ذِکِر کو حل معنی ہسا گوٚو رفع القید، یعنی آزاد کَرُن، بانڈ پھٹراوُن، ایٚگریٖمینٛٹ ختم کَرُن، کلیم کَمیُک ایٚگریٖمینٛٹ؟ عقد النکاح. عقد چھِ اَسہِ پٔتمہِ لَٹہِ تہِ ووٚنمُت، عقد معنی گوٚو کُنہِ چیٖزَس گنٛڈ ترٛاوُن. یُس یہِ نِکہُک یہِ عقد اوس، یُس یہِ نِکہُچ یہِ گِراہ اوس، کلیم نِکہُک یُس یہِ بنٛدھن اوس، یہِ بنٛدھن ختم کَرُن بِالفاظٍ مخصوٗص اَتٮ۪ن. مگر یہِ کِتھ پٲٹھۍ گژھِ ختم؟ اَتھ چھِ مخصوٗص الفاظ، اَتھ چھِ پرٛاپَر پٔٹِکیوٗلَر الفاظ، فی الحال اَوِل معال، چاہے حال آسہِ چاہے معال، اَتھ گژھِ شرح وٕنۍ یَتھ تٲریٖفَس، یہِ حال کیٛاہ گوٚو، یہِ معال کیٛاہ گوٚو. شرحُ تعریٖف، أسۍ کَرو گۄڈٕ تعریٖفَس شرح. اَسہِ یُس زَن پوٚر یہِ حلُ عقدِ نِکاحِ بِالفاظٍ مخصوٗصَتٮ۪ن فی الحال اَوِل معال، یہِ کیٛاہ مطلب گوٚو؟ نمبر اَکھ آو اَتھ اَندَر حلُ عقدِ نِکاح، یہِ گوٚو آی نقض عقده بعد ان كان مبرما، ییٚمہِ ساتَن کانٛہہ گِرا آسہِ مضبوٗط آمٕژ کَرنہٕ، ہاں معقوٗد آمٕژ کَرنہٕ، پَتہٕ سۄ پھٕٹہِ، یعنی یَتھ أسۍ وَنو کہِ انڈوٗ دَ بانڈ، ایٚگریٖمینٛٹ پھٕٹراوُن. گوٚو حلُ عقدِ نِکاح مطلب گوٚو نِکہُک یُس یہِ گِرا اوس، یُس یہِ گنٛڈ اوس، یہِ پھٕٹراوُن، نِکہُک یہِ کَنٹرٛیکٹ پھٕٹراوُن. بِالفاظٍ مخصوٗصۃٍ آی الفاظُ طلاق، یعنی تِم گٔے تِمَے لفظ یِم زَن طلاق خٲطرٕ چھِ الفاظ، پرٛٮ۪تھ کُنہِ لفظہٕ سۭتۍ چھُنہٕ طلاق واقع گژھان کینٛہہ، کیٛازِ برونٛٹھ کُن پَرو تہِ أسۍ کَمہِ کَمہِ لفظہٕ سۭتۍ چھِ گژھان طلاق واقع. فی الحال، فی الحال کیٛاہ گوٚو مطلب؟ ہُوا طلاق البینوٗنہ، سُہ گوٚو طلاقِ بائن. طلاقِ بائن یہِ تہِ پَرو أسۍ برونٛٹھ کُن، مختصرن وَنو ییٚتہِ طلاقِ بائن گوٚو ییٚمہِ پَتَن یِم پانہٕ ؤنۍ اَکھ أکِس پٮ۪ٹھ حرام گٔے وۄنۍ. اَتھ چھِ پَتہٕ زٕ قٕسٕم، اَکھ گوٚو بائن کُبرا، بیٛاکھ گوٚو بائن صُغرا، مگر ییٚتٮ۪ن چھُ مُطلقن مُراد کہِ بائن، ییٚمہِ ساتَن وۄنۍ یِم الگ الگ اوقاتَن پٮ۪ٹھ أمِس ترٛےٚ طلاق آیہِ دِنہٕ، وۄنۍ گٔے یِم اَکھ أکِس پٮ۪ٹھ حرام. یوٚتَتھ تام نہٕ وۄنۍ یہِ خاتوٗن بیٚیہِ کٲنٛسہِ سۭتۍ نِکاح کَرِ، پَتہٕ سُہ أمِس طلاق دی پنٛنہِ مرضی سان یا تٔمِس گژھِ اِنتِقال، تَمہِ پَتہٕ ہیٚکہِ بیٚیہِ أمِس واپَس نِکاح کٔرِتھ. نعم، اَتھ چھِ أسۍ وَنان طلاقِ بائن. اَوِل معال، سُہ کیٛاہ گوٚو؟ ہُوا اَطلاق الرَجعی، یعنی سُہ طلاق یَتھ اَندَر یِمَن پانہٕ ؤنۍ رجوٗع کَرنَس چھِ اِجازت. سُہ تہِ پَرو أسۍ اِنشاء اللہ برونٛٹھ کُن، طلاقُک طٔریٖقَے کار کیٛاہ چھُ، کٔژَن طلاقَن منٛز چھُ ہیٚکہِ اَکھ أمِس یہِ شوہر رجوٗع کٔرِتھ، تہٕ سُہ یی أسۍ اِنشاء اللہ برونٛٹھ کُن. وَسیاتی بیانُ، دَپان تَمیُک ہسا یی وضاحت برونٛٹھ کُن. یوٚتام آوا سَمٕجھ؟ یوٚتام چھا فِکرِ تَران؟ چلے، اس کے بعد ہے حکم الطلاق، طلاقُک حُکُم کیٛاہ چھُ، یعنی شریعتَس اَندَر کیٛاہ چھُ اَمیُک حُکُم، طلاق دیُن کیٛاہ چھُ. اَطلاقُ غیرُ مرغوٗب، اَطلاقُ غیرُ مرغوٗبٍ فیٖہِ شرعًا، شرعی طور طلاق دیُن چھُنہٕ یعنی رِکَمنٛڈِڈ کینٛہہ، کِلیَر، یعنی یہِ چھُنہٕ اَتھ منٛز چھَنہٕ رغبت کینٛہہ، یہِ چھُنہٕ رِکَمنٛڈِڈ کینٛہہ، شرعی طور چھُنہٕ یعنی شریعتُک مِزاج چھُنہٕ کہِ طلاق کیٛاہ گژھِ گژھُن. لِأَنَّهُ نَقَضَ لِمَطْلُوبِ الشَّارِع، تِکیٛازِ اَمہِ سۭتۍ چھُ شریعتُک یُس زَن مقصد چھُ آسان اَمہِ نِکہُک، سُہ چھُ پھٕٹان. سُہ کیٛاہ چھُ سُہ شریعتُک مقصد نِکاحَس منٛز؟ وَہُوا وجوٗدُ الزَواج وَدَوامُ، سُہ گوٚو کہِ یِم گژھن روزٕنۍ بٲزٕ، یہِ نِکہُک یہِ بنٛدھن گژھِ روزُن ہمیشہٕ. یعنی شریعتُک مقصد چھُ ییٚلہِ کٲنٛسہِ نِکاح آو کَرنہٕ یا یِمو یہِ پانہٕ ؤنۍ ایٚگریٖمینٛٹ کوٚر، یہِ ایٚگریٖمینٛٹ گژھن یِم پَتہٕ ہمیشہٕ پالٕنۍ، اَتھ ایٚگریٖمینٛٹَس تابع گژھن یِم روزٕنۍ. یہِ چھُ شریعتُک مِزاج، یہِ چھُ شریعت تہٕ مقصوٗد نِکاح کَرنَس اَندَر. گوٚو شریعت چھَنہٕ یَژھان
شریعتس اندر چھنہٕ ترغیب کہ طلاق گژھِ گژھُن. یدُلُ علی ذالِکَ ما رواہ عبداللہ ابن عمر، تہٕ اتھ پٮ۪ٹھ چھُ دلالت کران کہِ شریعتس اندر چھُنہٕ طلاق کانٛہہ ترغیب وول چیٖز کینٛہہ، یہِ چھُنہٕ رِکمنڈِڈ چیٖز کینٛہہ. اتھ پٮ۪ٹھ چھُ دلالت کران عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ سُنٛد حدیث ان نبی صلی اللہ علیہ وسلم قال، کیٛاہ فرمو پیغمبر صٲبو، ابغض الحلال الی اللہ تعالیٰ الطلاق، رۄبَس نزدیٖک یِم زَن حلال چیٖزو منٛز یِمن سۭتۍ بغض چھُ رۄبَس، نفرت چھُ رۄبَس، سُہ گوٚو طلاق. یعنی حلال چیٖزو اندر یَتھ سۭتۍ اللہ تعالیٰ چھِ نفرت تھاوان سُہ گوٚو طلاق. یہِ چھِ اَنان اِمام ابوٗ داوٗد حدیث نمبر 2068. مگر اِمام ابوٗ داوٗد چھُ اَتھ حدیٖثَس تعلیٖقَن لیکھان، یعنی اِمام ابوٗ داوٗدَن چھُ یہِ حدیٖث اوٚنمُت، مگر اَتھ حدیٖثَس مُتعلِق یِم زَن محدثیٖنَن ہُنٛد رُجحان چھُ، اِمام حاکِم چھِ دَپان یہِ ہسا چھُ صحیح، اِمام ذہبی تہِ چھِ اَتھ توثیٖق کران کہِ یہِ چھُ صحیح. اِمام ابوٗ حاتِم دارقُطنی اور اِمام بَیہَقی چھُ اَتھ لیکھان مُرسَل. اور تۄہہِ آسہِ پَتہ اگر مُصطلح حدیٖث آسہِ پوٚرمُت کہِ مُرسَل یُس چھُ یہِ چھُ ضعیٖف حدیٖثُک قٕسٕم. اور شیخ البانی رحمہ اللہ تہِ چھُ غالِباً اَمے وجہ سۭتۍ دۄشوٕنی رِوایتَن ضعیٖف لیوٚکھمُت، یعنی تَتھ منٛز چھِ یہِ رِوایت تہِ یِوان، بیٚیہِ چھِ بیٚکہِ رِوایتہٕ سان یہِ، سُہ چھُ وَنان کہِ یہِ حدیٖث ہسا چھُ ضعیٖف، یہِ حدیٖث نَسا چھُنہٕ ثٲبِت کینٛہہ. گوٚو لِہٰذا أسۍ وَنو یہِ چیٖز کہِ اگرچہِ حدیٖث چھُنہٕ ثٲبِت کینٛہہ، حدیٖث چھُ ضعیٖف، مگر شریعتُک مِزاج یُس چھُ، یُس مقاصِدُ شرعیہ چھُ، مطلوٗبِ شعریہ چھُ، سُہ چھُ یِہوے چیٖز کہِ طلاق گژھِ نہٕ لَگُن، گَرٕ گژھِ بَچُن. تَوَے چھِ شریعتَن تِم احکامات دِتمٕتۍ یِمن احکاماتن منٛز واریاہ حدس منٛز چھِ رِکونسلیشنٕچ رِکَمنڈیشن آمٕژ کرنہٕ، ہے رِکونسل کٔرِو سا، کُنہِ بارس منٛز کٔرِو سا پانہٕ ؤنۍ اکھ أکِس سۭتۍ اٮ۪گریٖمینٹ، یا کُنہِ معاملس منٛز کٔرِو سا اکھ أکِس سۭتۍ کمپرومایز. گوٚو شریعتُک مِزاج چھُ کہِ یہِ نِکہُک بنٛدن گژھِ روزُن ہمیشہٕ قٲیِم، شریعتُک مِزاج چھُنہٕ کہِ یہِ نِکہُک بنٛدن گژھِ پھُٹُن. مگر الا کہِ ییٚلہِ پتہٕ تِژھ مجبوٗری پیٚیہِ یُس أسۍ برونٛٹھ کُن پَرو، تیٚلہِ چھِ پتہٕ شریعت اِجازت دِوان کہِ نہ کانٛہہ چھُنہٕ پرواے، تیٚلہِ ہیٚکِو پتہٕ تُہۍ طلاق دِتھ. وَبہِ نظر الا اسبابِ دعیہ الیہ تعتری الاحکام التکلیفیہ الخمسہ، تہٕ ییٚمہِ ساتہٕ أسۍ وۄنۍ اَمہِ کٮ۪ن اسبابن کُن اَتھ پٮ۪ٹھ دقیٖق کُن نظر چھِ ترٛاوان یِم اَمہِ کٮ۪ن احکامن پٮ۪ٹھ اٮ۪فٮ۪کٹ چھِ کران، تَمہِ اعتبار چھِ طلاق دِنس پانٛژھ حُکُم کلیر. اَتھ چھِ تکلیٖفیہ اعتبار الخمسہ پانٛژھ حُکُم، یعنی طلاقس چھِ پانٛژھ قٕسمٕکۍ احکام، جیسے نِکاح چھِ پانٛژھ قٕسمٕکۍ احکام، حُکُم چھِ نِکاحس پانٛژھ قٕسمہٕ، یِتھٕے پٲٹھۍ چھِ طلاقس پانٛژھ قٕسمُک حُکُم. کیٛاہ کیٛاہ؟ الباحہ، کُنہِ ساتہٕ چھُ طلاق دیُن جٲیِز، الکراہا، کُنہِ ساتہٕ چھُ طلاق دیُن ناپسنٛد، الاستحباب، کُنہِ ساتہٕ چھُ طلاق دیُن مُستحب، الوجوٗب، کُنہِ ساتہٕ چھُ طلاق دیُن وٲجِب، لٲزمی، ضروٗری، التحریم، کُنہِ ساتہٕ چھُ طلاق دیُن حرام. وۄنۍ پَرو أسۍ ڈِٹیل یِمن ہِنٛز کہِ کَمہِ ساتہٕ چھُ طلاق دیُن مُباح جٲیِز، کَمہِ ساتہٕ چھُ طلاق مکروٗہ ناپسنٛد، کَمہِ ساتہٕ چھُ طلاق مُستحب، کَمہِ ساتہٕ چھُ طلاق واجِب، اور کَمہِ ساتہٕ چھُ طلاق دیُن حرام. الاباحتُ، ییٚمہِ ساتہٕ طلاق دیُن چھُ مُباح، یُباحُ طلاق اِندا وجوٗد الحاجتِ الیہ، تَمہِ وِزِ ہسا چھُ مُباح جٲیِز طلاق دیُن ییٚمہِ ساتہٕ تقاضہٕ آسہِ کران طلاق دیُن، جیسے کسوٗ اِل عشرتِ بین الزوجین، یِمن دۄن بٲژن درمیان چھنہٕ ازدوٲجی زندگی پکانٕے، یِم دۄشوے چھِ اکھ أکِس نِش تنٛگ آمٕتۍ، یا مرد چھُ زنہِ نِش تنٛگ آمُت، یا زٔنۍ چھِ مردس نِش تنٛگ آمٕژ. گوٚو یِہنٛز یہِ عشرت، یۄس یہِ زندگی گُزارٕنۍ پانہٕ ؤنۍ، یتھ اندر ازدوٲجی حقوٗق چھِ، یِم چھِنہٕ ہٮ۪کان اکھ أکۍ سٕنٛدۍ حقوٗق قٲیِم کٔرِتھ، یِم چھِنہٕ ہٮ۪کان، یُس یہِ نِکُک مقصد چھُ، سُہ مقصد چھُنہٕ گژھان نِکُک حٲصِل. ییٚلہِ نہٕ نِکُکُے مقصد حٲصِل گوٚو، نٔتیٖجتن شریعتن چھُ تیٚلہِ جواز دیُتمُت تُہۍ ہیٚکِو طلاق دِتھ. الکراہ، کَمہِ ساتہٕ چھِ طلاق ناپسنٛد، یُکرہُ طلاق مع استقامتِ الحیاتِ زوجیہ، تَمہِ ساتہٕ چھُ طلاق دیُن ناپسنٛد، مکروٗہ، ییٚمہِ ساتہٕ یِمن ازدواجی زندگی دُرُست آسان،
یِمَن آسہِ نہٕ پانہٕ ؤنۍ اَکھ أکِس سۭتۍ کٕہٕنۍ تہِ حقوٗق اعتبار یا یِمَن آسہِ نہٕ اَکھ أکِس سۭتۍ معاملات اعتبار کٕہٕنۍ تہِ گَڑبَڑ کٕہٕنۍ تہِ مَسلہٕ، مگر تَمہِ پَتہٕ دِی اَکھ دوٚر طلاق وَ حُسنُ الشرا آر بَینَ زَوجین، اور یِم آسَن اَصٕل پٲٹھۍ پَنٕنۍ زِندگی بَسَر. تَتھ کیٛاہ وجوٗہات ہٮ۪کَن ٲسِتھ؟ تَتھ ہٮ۪کَن واریاہ وجوٗہات ٲسِتھ، تہٕ لِہٰذا ییٚمہِ ساتَن پانہٕ ؤنۍ یِم اَصٕل پٲٹھۍ یہِ اَزدٲجی تعلُقات اَزدٲجی زِندگی آسَن پَکناوان، پَتہٕ دِی بِلا وجہ خاندار طلاق، یہِ چھُ ناپَسنٛد، یہِ چھُ شریعتَس اَندَر، یہِ چھُنہٕ رِکَمنٛڈِڈ کینٛہہ شریعتَس اَندَر. الاستحباب، مُستحب کَمہِ ساتَن چھُ طلاق دیُن؟ یکوٗنُ طلاق مُستحبن اِزا وجدَ ضرارُن علی الزوجین، تَمہِ وِزِ چھُ سُنت مُستحب افضل طلاق دیُن ییٚمہِ ساتَن یِمَن زوجینَن یِمَن بٲژَن درمیان کانٛہہ نۄقصان گژھِ، او احدُہما یا أکِس دٔرِس آسہِ نۄقصان گژھان، بہِ اِستِدامَتہِ یہِ نِکاح کَنٹِنیوٗ تھاونَس منٛز، یہِ نِکاح سَسٹینیبٕل کَرنَس منٛز، مِثلُ الشِقاقِل مُستمِر، جیسے کہِ یِمَن آسہِ اَتھ اَزدٲجی تعلُقاتَن اَندَر گوٚمُتَن نِزاح پٲدٕ، لَڑٲے ہاں دوٗریر پٲدٕ، یِمَن آسہِ باسان کہِ أسۍ نَسا ہٮ۪کو نہٕ وۄنۍ اَکھ أکۍ سٕنٛدۍ حقوٗق اَدا کٔرِتھ، تیٚلہِ پَزِ یِمَن تَمہِ وِزِ طلاق دیُن. کٕلیَر؟ ییٚمہِ ساتہٕ یِہِنٛدِ خٲطرٕ نۄقصان ضرر آسہِ بَنان یِمَن زوجینٮ۪ن خٲطرٕ، تَمہِ وِزِ ہیٚکہِ تَمہِ وِزِ چھُ مُستحب کہِ تَمہِ وِزِ یی طلاق دیُن. الوجوٗب، واجبی طور لٲزمی طور کَمہِ ساتہٕ چھُ طلاق دیُن؟ واجِب کَمہِ ساتہٕ چھُ طلاق دیُن؟ یجب علی الزوج، خانٛدارَس پٮ۪ٹھ چھُ وٲجِب سُہ کَمہِ ساتَن دِی پنٛنہِ خانٛدانہِ طلاق، کما لو اسلم علی خمسِ زوجات، ییٚلہِ تٔمِس پانٛژھ گَرٕ واجنہِ آسَن نِکاحَس منٛز، کیٛازِ اَسہِ چھِ پَتہ شریعتَن چھُ اِجازت دیُتمُت أکِس مَردَس زیادٕ کھۄتہٕ زیادٕ بیک وقت ژور، اگر أمِس پوٗنٛژِم اوس تٔمِس چھِ أمِس لٲزمی طور طلاق دیُن، لٲزمی طور، یہِ ہیٚکہِ نہٕ پوٗنٛژِم گَرٕ واجنہِ نِکاحَس منٛز تھٲیِتھ بیک وقت کینٛہہ. فیجب علیہ طلاق احداہن، کٕلیَر؟ تہٕ لِہٰذا چھُ تٔمِس أکِس یِمو منٛز یِمو پانٛژو منٛز أکِس دیُن طلاق لٲزمی، یا أسۍ دِمو مِثال کہِ آز چھُنہٕ یہِ معاملہٕ کینٛہہ، آز منٛز چھِ اَمہِ آیہِ آسان پانٛژھ یا شےٚ نِکاح تہٕ پَتہٕ چھِ أمِس ژورَے تھاوٕنۍ، أسۍ دِمو اَتھ منٛز یہِ مِثال کہِ أمِس درٛایہِ خانٛدارٮ۪ن بَدکار، أمِس درٛایہِ خانٛدارٮ۪ن غلط کٲم کَرَن واجیٚنۍ، فحٲشہ کَرَن واجیٚنۍ، أمِس چھُ واجِب تیٚلہِ، یا یہِ چھَنہٕ یِم زَن شرعی فرایض چھِ شرعی واجِبات بار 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 أمِس نصیٖحت کَرنہٕ پَتہٕ چھِنہٕ یِم اَدا کَران، یہِ چھےٚ نٮ۪مازٕے پَران، بار بار کٔر أمِس خانٛدارَن نصیٖحت، یہِ چھَنہٕ پوٚزُے وَنان، کٕلیَر؟ یا یہِ چھِ کِردار اعتبار، اخلاق اعتبار یا حیا اعتبار بِلکُل اَتھ اَپوزِٹ، گوٚو ییٚلہِ أمِس بار بار وۄنۍ شوہرَن نصیٖحت کٔر یہِ چھَنہٕ سُدران کینٛہہ، تیٚلہِ پَزِ شوہرَس أمِس پٮ۪ٹھ تٔمِس طلاق دیُن، یہِ چھُ واجِب أمِس. اَتحریٖم، حرام کَمہِ ساتَن چھُ طلاق دیُن؟ طلاق دیُن کَمہِ ساتَن چھُ حرام؟ کَعَیْن یُطلَقَ زَوجَتَہ اَسنا الحیض، اگر کانٛہہ مَرٕد دِیہِ عیامَن اَندَر پنٛنہِ خانٛدارنہِ طلاق، یہِ چھُ حرام، اَکھ مَرٕد ہیٚکہِ نہٕ دورانہِ عیام پنٛنہِ خانٛدارنہِ طلاق دِتھ، وَ یُسَمّا طلاقَن بِدعِیَن، اَتھ چھِ وَنان بِدعی طلاق، سُہ پَرو أسۍ برونٛہہ کُن، طلاقٕکۍ زٕ قٕسٕم، اَکھ گوٚو طلاقہِ سُنی، بیٛاکھ گوٚو طلاقہِ بِدعی، تَمہِ وِزِ وَنو أسۍ پوٗرٕ وضاحت سان یہِ طلاقہِ بِدعی کَمہِ کَمہِ طٔریٖقہٕ چھُ آسان. فِلحال کوٚر ییٚتٮ۪تھ اَکھ وجہ بیان مُصنِفَن، سُہ گوٚو یہِ چیٖز کہِ دورانہِ حیض، دورانہِ عیام پنٛنہِ خانٛدارنہِ دیُن طلاق، یہِ چھُ طلاقہِ بِدعی. حِکمَتُ طلاق، کیٛازِ تھوٚو شریعتَن طلاق جٲیِز؟ طلاقُک اوپشَن کیٛازِ؟ حالانٛکہِ أسۍ چھِ وٕچھان باقٕیَن مذہبَن اَندَر چھُیی نہٕ طلاق، وٲحِد چھُ اِسلام سُہ مذہب یَتھ اَندَر الحمدُاللہ طلاقُک اوپشَن چھُ. کیٛاہ چھُ رۄب العالمیٖنَن تھوٚمُت طلاقُک اوپشَن؟ اَتھ کیٛاہ حِکمَت پٔتۍ کِنۍ؟ اَتھ کَم فوٲیِد پٔتۍ کِنۍ؟ اُزِنا فِت طلاق، اِجازت چھُ آمُت دِنہٕ طلاق دِنہٕ، اِزا وُجِدا ما یکتزی ہِلی اعتباراتہِ مِنہا، ییٚمہِ ساتَن تقاض آسہِ کَران نَمو نَمو اعتباراتو، ییٚلہِ أسۍ نَم اعتبارات لَبو پَتہٕ چھُ تقاضہٕ کَران تَمہِ وِزِ طلاق دیُن. کیٛاہ تقاضہٕ آسہِ؟ نمبر اَکھ، عدمُ جدوا مِن بقا الحیاتِ زوجی ییٚتہِ اِندا سوٗ اِل عشرتہِ وفواتُ العنسِ وَل مودتہِ و سکنہِ وَل استقرار، عدمُ الجدوا مِن بقا الحیاتِ زوجیہ، ییٚمہِ ساتَن یہِ نِکاح یا ییٚمہِ ساتَن یہِ خانٛدرَس اَندَر یَتھ نِکاحَس اَندَر یا اَتھ اَزدٲجی تعلُقاتَن اَندَر
یُس اَمہِ نِکُہُک مقصد چھُ سُہ آسہِ نہٕ حٲصِل گژھان کینٛہہ. یعنی اِرسپیکٹِو کہِ اَسہِ ٲسۍ اَمہِ نِکاح سۭتۍ فوٲیِد کَرٕنۍ حٲصِل، یہِ گژھِ اَسہِ اٮ۪ڈوٮ۪نٹیجِز کَرُن، یہِ اٮ۪ڈوٮ۪نٹیج دیُن، اَسہِ چھُ اُلٹہٕ گژھان اَمہِ سۭتۍ ڈِس اٮ۪ڈوٮ۪نٹیج، اَسہِ چھُ نۄقصانات گژھان حٲصِل. بیٚیہِ مِن بقا اِل حیات یہِ زوجی یا اِن دَ سُہ اِل اِشرا، ییٚمہِ ساتَن یِمَن پَنٕنۍ یہِ اَزدٲجی تعلُقات صحیح آسَن کینٛہہ. وفوات الانُس، یِمَن چھُنہٕ اَکھ أکۍ سُنٛد محبت کینٛہہ، یِمَن چھَنہٕ اَکھ أکۍ سٕنٛز ہمدردی کینٛہہ، یِمَن چھُنہٕ اَکھ أکۍ سٕنٛز اُنسِیت کینٛہہ. وَلمَوَدہ، یِم چھِنہٕ اَکھ أکِس نزدیٖک، یِم چھِنہٕ اَکھ أکِس خٲطرٕ پیار تھاوان، یِم چھِنہٕ اَکھ أکِس خٲطرٕ رحم تھاوان. وَسَکَن، یِم چھِنہٕ اَکھ أکۍ سُنٛد اَکھ أکِس نِش سکوٗن حٲصِل کَران کینٛہہ. وَل اِستِقرار، یا یِمَن چھُنہٕ اَکھ أکِس نِش قرار کینٛہہ. گوٚو ییٚمہِ ساتَن یہِ حالت گژھِ بٲژَن دۄن درمیان، یِم چھِنہٕ زِندگی اَندَر خۄش کِہیٖنۍ، یِمَن چھِنہٕ اَکھ أکۍ سٕنٛز ہمدردی کِہیٖنۍ، یِمَن چھُنہٕ اَکھ أکۍ سُنٛد محبت کِہیٖنۍ، یِمَن چھُنہٕ اَکھ أکِس نِش قرار کِہیٖنۍ، یِم چھِنہٕ اَکھ أکِس نِش مُطمعین کِہیٖنۍ، تَمہِ وِزِ چھُ شریعتَن اَسہِ یہِ اِجازت دیُتمُت طلاق دِنُک. کیٛازِ یہِ روزِ نَتہٕ تیٚلہِ زِندگی منٛز عذاب. یہِ عذاب دوٗر کَرنہٕ خٲطرٕ دۄشوٕنی شریعتَن دیُت اِجازت کہِ تُہۍ دِیِو سا طلاق. یہِ چھا حکمت؟ نمبر دوٚیِم، من اُزرارِ علی زوجہ، اَتھ منٛز چھُ نۄقصان دِنِش منع خانٛدارنہِ، کہِ طلاق دِنُک اوپشَن چھِ تَوَے شریعتَن تھوٚمُت تاکہِ أمِس خانٛدارنہِ پٮ۪ٹھ گژھِ نہٕ نۄقصان واتُن. کَمہِ اعتبار؟ فِل احتِباس یِمن اجلہِ زوج بِلا فٲیدہ، کہِ خانٛدار آسہِ بِلا ضوٚرَتھ وۄنۍ أمِس لِمِٹیشَن لگاوان، حالانٛکہِ اَتھ نِکاح اَندَر چھِنہٕ یِمَن پانہٕ ؤنۍ برامٔدی، نہ چھِ خانٛدارنی مانان، نہ چھِ شوہرٕے اَتھ سۭتۍ ایٚکسیٚپٹ یہِ کَمپرومایز کَرنَس خٲطرٕ. لِہٰذا محض أمِس خانٛدارنہِ ضرر دیُن، نۄقصان دیُن، اَمہِ کھۄتہٕ چھُ شریعتَن بہتر اوپشَن تھوٚمُت طلاق دِنۍ. وَ علی زوج فِل اِنفاق بِلا مُقابل، ییٚلہِ نہٕ خانٛدارنی چھِ شوہر سٕنٛدۍ حقوٗق پوٗرٕ کَران تہٕ شوہر کِتھ پٲٹھۍ کَرِ اَمہِ برعکس أمِس پٮ۪ٹھ خرٕچ، یہِ ما کَرِ مُفتَس منٛز، أمِس چھِ شریعت تیٚلہِ دَپان أمِس پٮ۪ٹھ کَر خرٕچ ییٚلہِ ژےٚ یِم پَنٕنۍ حقوٗق دِی. ییٚلہِ نہٕ خانٛدارٮ۪ن چھِ پَنٕنۍ حقوٗق اَدا کَران کِہیٖنۍ، شوہر کَتھ کَرِ یہِ حق اَدا، یہِ کَرِ اِنفاق، یہِ کَرِ خرٕچ أمِس پٮ۪ٹھ، حالانٛکہِ أمِس چھُنہٕ اَمہِ سۭتۍ کٕہٕنۍ فٲیدٕ گژھان حٲصِل. وَ علی الاولاد فِل عیش، اور بیٚیہِ یِم زَن یِمن شُرۍ آسن تِہنٛزِ زندگی اَندَر، یُس یِمن بٲژن دۄن ہِنٛز لڑایہِ، جگڑٕ، آیا روز، اور اکھ أکِس خٲطرٕ تُہمتہٕ، الزام، اکھ أکِس نِش دوٗر، ہۄتھ دۄہے دۄہے مالیُن گژھُن وغیرہ، اَمہِ سۭتۍ کیاہ چھُ اولادن ہِنٛدِ زندگی منٛز گژھان؟ فی جو اِشقاق، اَتہِ چھُ سُہ ماحول، یہِ چھُ لڑاین ہُنٛد ماحول، وۄنۍ نِزا، یہِ چھُ جگڑُک ماحول، یہِ چھُ دوٗرُک ماحول، وَل خِلاف، یہِ چھُ اِختِلافُک ماحول، اَمہِ سۭتۍ چھِ بَچہِ تہِ مُتٲثر گژھان. لِہٰذا یِم بَچہِ تہِ چھِ بَچاوٕنۍ اَمہِ نِش، اَمہِ ماحول نِش. بیٚیہِ رف ال اسمہِ الحاصِل نتیٖجتن بہِ تقسیٖر احد و زوجین بہِ حقل آخر، بیٚیہِ چھُ سُہ گۄناہ دوٗر یژھان شریعت کَرُن ییٚمہِ ساتَن یِم نِکہٕ کِس اَتھ بنٛدَنَس منٛز چھِ بٔنٛدِتھ، مگر یِم چھِنہٕ اَکھ أکِس حدوٗ حقوٗق کَران اَدا، گوٚو نہ یِم چھِ گۄناہگار. اگر نَے زٔنۍ پنٛنِس خانٛدار سٕنٛدۍ حق کَرِ اَدا، یہِ بَنے گۄناہگار. اگر نَے مَرٕد پنٛنہِ خانٛدارنہِ حق کَرِ اَدا، یہِ بَنیو گۄناہگار. ییٚمہِ ساتَن یِمَن لَڑایہِ چھِ اَتھ منٛز، ییٚمہِ ساتہٕ یِمَن جگڑٕ چھُ پانہٕ ؤنۍ اَتھ منٛز، ییٚمہِ ساتہٕ یِم دوٗریر چھِ تھاوان، ییٚمہِ ساتہٕ یِم اَکھ أکۍ سٕنٛدۍ حقوٗق چھِ اَدا کَران کِہیٖنۍ، یِم چھِ بَنان پانہٕ ؤنۍ اَکھ أکِس سۭتۍ کیٛاہ چھِس وَنان یہِ حظ یہِ اَمہِ سۭتۍ گۄناہگار. لِہٰذا یہِ گۄناہ ہَٹاونہٕ خٲطرٕ، یہِ گۄناہ دوٗر کَرنہٕ خٲطرٕ شریعتَن چھُ اوپشَن دیُتمُت طلاقُک. گوٚو یِم چھِ الحمدُاللہ شریعتَس اَندَر کہِ طلاق دیُن یُس چھُ یہِ تہِ چھُ کُنہِ ساتَن رحمت، یہِ تہِ چھُ کُنہِ ساتَن أمِس مَرٕد اور أمِس زَنہِ ہِنٛدِ خٲطرٕ رحمت بَنان، تِکیٛازِ ییٚمہِ ساتہٕ یِہِنٛدۍ زِندگی عذاب بَنے اَمہِ نِکاح سۭتۍ، شریعتَن چھُ یِمَن اوپشَن دیُتمُت کہِ تُہۍ ہیٚکِو اَکھ أکِس طلاق دِتھ تاکہِ مٔزیٖد یۄس تۄہہِ یِنہٕ واجیٚنۍ زِندگی چھو یہِ گژھِ نہٕ برباد گژھٕنۍ. سُبحانَکَ اللہُمَّ وَبِحَمدِک، اَشہَدُ اَن لا